بسم اللہ الرحمن الرحیم۔ أزیُک درس پرو أسۍ ییٚتہِ پٮ۪ٹھ، سورہ غاشیہ، آیت نمبر 8 چھِ، وجوہ یومئذ ناعمہ۔ کچھ چہرے اس دن تر و تازہ ہوں گے، یعنی ہشاش بشاش آسن کینٛہہ لوٗکھ۔ وجوہ سے مراد یہاں کچھ چہرے، چہرے مطلب کچھ اشخاص، یعنی جنتی۔ لسعیہا راضیہ، وہ اپنی کوشش سے خوش ہوں گے، اپنی کارکردگی سے وہ خوش ہوں گے۔ یعنی یُس شخص محنت چھُ کران، پتہٕ چھُ تٔمِس رِزَلٹ نیران، رِزَلٹ وِزِ چھُ سُہ خۄش تہٕ خۄرم آسان۔ رِزَلٹ وِزِ کُس چھُ آسان خۄش خۄرم؟ ییٚمۍ سُنٛد رِزَلٹ پاس آسہِ تہٕ پننہِ کارکردگی پٮ۪ٹھ چھُ خۄش آسان۔ ییٚتہِ چھُ کانٛہہ ایٚگزام دِوان، پتہٕ چھُ تٔمِس ایٚگزامس منٛز یہِ نیران، رِزَلٹ نیران، سُہ چھُ آسان سِلیکٹ۔ کانٛہہ چھُ KASس نیران، کانٛہہ چھُ نیٖٹس نیران، کانٛہہ چھُ IASس نیران، کانٛہہ چھُ میٹرِکس نیران، کانٛہہ چھُ ٹُویلتھس نیران، چھُنہ؟ تہٕ پتہٕ چھُ سُہ تتھ پننہِ کوٗششہِ پٮ۪ٹھ آسان خۄش تہٕ خۄرم۔ سُہ چھُ آسان دپان، آ، مےٚ کریٛاے واریاہ محنت، مےٚ یِتھ پٲٹھۍ کریٛاو، مےٚ ہُتھ پٲٹھۍ کریٛاو۔ دپان، یِمو چھِ آسان واریاہ سختی برداشت کٔرمٕژ پننِس اتھ زندگی منٛز، آسہِ تِمو پننہِ جایہِ واریاہ سختی برداشت کٔرمٕژ، مگر آز ییٚلہِ تِمو پننہِ زندگی ہُنٛد، پننہِ محنتُک نتیٖجہٕ وُچھ، تہٕ اتھ نتیٖجس پٮ۪ٹھ چھِ یِم خۄش۔ آسہِ نہٕ خۄش قۄدرتی، وۄنۍ ییٚمۍ نہٕ کوٚرمُت آسہِ، سُہ کیٛاہ آسہِ پننِس نتیٖجس پٮ۪ٹھ؟ سُہ آسہِ نالان پننِس نتیٖجس پٮ۪ٹھ، سُہ آسہِ پریشان پننِس نتیٖجس پٮ۪ٹھ۔ وجوہ یومئذ ناعمہ لسعیہا راضیہ فی جنت عالیہ۔ یِمن لوٗکن ہُنٛد نتیٖجہٕ کیٛاہ آسہِ وۄنۍ؟ فی جنت عالیہ، یِم آسن بُلند بالا جنتن منٛز۔ یِمن دی اللہ تعالیٰ جاے بُلند بالا جنتن منٛز، یعنی یِم جنت آسن عالیہ، مرتبہٕ کِنۍ آسن یِم تھٔدۍ، یا أسۍ وَنو مکانہٕ کِنۍ آسن یِم تھٔدۍ۔ یعنی عالی مطلب گوٚو بُلند مرتبہٕ۔ یِم آسن تِتھٮ۪ن جنتن منٛز، باغاتن منٛز، یِتھ پٲٹھۍ أسۍ دُنیاہَس منٛز وٕچھو۔ اگر کانٛہہ شخص امتحان چھُ پاس کران، تٔمِس سۭتۍ چھِ پگاہ سیٖٹ بنان بٔڑ، تٔمِس سۭتۍ چھِ پگاہ عزت بنان، تٔمِس سۭتۍ چھِ پگاہ رٕژر بنان، چھُنہ؟ فی جنت عالیہ۔ وۄنۍ چھُ ییٚتٮ۪تھ ٲخرتُک تذکرٕ۔ ییٚتٮ۪تھ چھُ وۄنۍ اعمالِ صالحہ تہٕ اعمالِ بد، یِمن ہُنٛد نتیٖجہٕ کیٛاہ چھُ؟ اعمالِ صالحن ہُنٛد نتیٖجہٕ چھُ کہِ تِم آسن جنتن منٛز، اعلیٰ تریٖن جنتن منٛز، فی جنت عالیہ لا تسمع فیہا لاغیہ۔ دَپان، یہِ آسن تِمن جنتن منٛز آسن یِم، یِمن منٛز نہٕ کانٛہہ تہِ بیہوٗد بکواس آسہِ کران کانٛہہ۔ تَتہِ آسن نہٕ بکواس کرن وٲلی۔ تَتہِ کُس کرِ بکواس؟ یِتھ پٲٹھۍ ییٚتہِ دُنیاہَس منٛز چھُ آسان، ییٚتہِ چھُ آسان شور، ییٚتہِ چھُ آسان، یہِ ہسا یہِ نعرٕ بٲزی، ییٚتہِ چھُ آسان گاڑٮ۪ن ہُنٛد شور، ییٚتہِ چھُ آسان ہُہ یہِ وغیرہ، مگر تَتہِ آسہِ نہٕ کٕہٕنۍ تہِ بیہوٗدٕ کَتھ، لغو کَتھ۔ ییٚتہِ چھُ اِنسان دُنیاہَس منٛز لغو کَتھ تہِ کَران، لغو کَتھ گٔے بیہوٗدٕ کَتھ کَرٕنۍ، یَتھ نہٕ کانٛہہ معنی آسہِ۔ أسۍ چھِ سٲری کَران، بعض اوقات چھِ أسۍ کَران سٲری تِم، یہِ ہسا یہِ، وُپھاٹہِ چھِ أسۍ آسان وَنان، شور شرابہ چھِ أسۍ آسان وَنان، اَپُز چھِ آسان وَنان، چُغلی چھِ آسان کھٮ۪وان، گالی گلوچ چھِ آسان کَران، بیہوٗدٕ مذاق چھِ آسان کَران۔ یِم سٲری چیٖز چھِ دُنیاہَس منٛز۔ مگر ییٚلہِ کانٛہہ شخص جنتَس گژھِ، تٔمِس آسہِ نہٕ اَتہِ یہِ لا تسمع فیہا لاغیہ۔ اَتہِ بَنہِ نہٕ، اَتہِ بوزِ نہٕ کٕہٕنۍ تہِ شور شرابہٕ، اَتہِ بوزِ نہٕ کٕہٕنۍ تہِ اَپُز کَتھ، اَتہِ آسہِ نہٕ کانٛہہ چُغلی کھٮ۪وان، اَتہِ آسہِ نہٕ کانٛہہ حسد کَران، اَتہِ آسہِ نہٕ کانٛہہ گالی گلوچ کَران۔ سٲری آسن محبت سان، سٲری آسن بھایی چارٕ سان روٗزِتھ، سٲری آسن اکھ أکۍ سٕنٛدِ خٲطرٕ سلامتی ہُنٛد دُعا کران، سٲری آسن جنتٕچن نعمتن اندر، بڑٮ۪ن بڑٮ۪ن نعمتن اندر۔ لا تسمع فیہا لاغیہ۔ یعنی تُہۍ وٕچھِو، یُس یہِ دُنیا چھُ، یَتھ منٛز چھِ یِم سٲری چیٖز گژھن وٲلۍ، یَتھ منٛز چھِ یِم سٲری چیٖز آسان، مگر مومِن چھُ سُے یُس یِمو بیہوٗد کَتھو نِش پَنُن پان بَچایہِ۔ وۄنۍ کیٛاہ چھُ اَتھ جنتَس منٛز بیٚیہِ؟ فیہا عین جاریہ، فیہا عین جاریہ۔ عینٌ گوٚو چشمہٕ، یعنی ناگ۔ جاریۃٌ کیٛاہ گوٚو؟ بہتا ہوا۔ جاریۃٌ گوٚو بہتا ہوا۔ اَتھ منٛز آسن بہتے ہوئے چشمے۔ چشمہٕ آسن اَتھ منٛز، ناگ آسن اَتھ منٛز۔ تہٕ جنتہٕ کٮ۪ن ناگن ہُنٛد آب کیُتھ آسہِ؟ دَپان دۄدٕ کھۄتہٕ سفید، ماچھِ کھۄتہٕ میوٗٹھ۔ آہا ہا۔ یعنی جنتہٕ کٮ۪ن ہسا یہِ ناگن ہُنٛد آب، اللہ تعالیٰ کٔرِن نصیٖب، یہِ آسہِ واریاہ میوٗٹھ، یہِ آسہِ واریاہ خۄشوُن، یہِ آسہِ نہٕ ییٚتیُک ہیوٗ آب کینٛہہ۔ مثلاً، أسۍ چھِ کۄکَرناگَس اَندَر روزان، أسۍ چھِ کۄکَرناگُک آب چٮ۪وان، اَتھ آبَس چھِ تھپھ تھپھ کَران لوٗکھ۔ اَمہِ آبہٕ خٲطرٕ چھِ دوٗرِ دراز مُلکو پٮ۪ٹھ لوٗکھ وٕچھنہِ یِوان کہِ یہِ آب کیُتھ چھُ۔ یہِ چھُ واقعی پٔزۍ پٲٹھۍ بہتریٖن آب۔ مگر جنتُک آب کیُتھ آسہِ اَمہِ حالہٕ؟ فيها عين جارية، فيها سرر مرفوعة، فيها سرر مرفوعة۔ دَپان، اَتھ منٛز ہسا آسن تخت لٔگِتھ، یعنی کُرسی آسن لٔگِتھ اَتہِ۔ سُرُر چھُ وَنان سریٖرُک جمع، سُرُر چھُ سریٖرُک جمع۔ اَتہِ آسن تخت لٔگِتھ، چارپاے آسن لٔگِتھ، کُرسی آسن لٔگِتھ، مرفوعہ، تھدٮ۪ن تھدٮ۪ن جاین آسن لٔگِتھ۔ یعنی یِم آسن اہلِ جنتن خٲطرٕ اعزاز، اہلِ جنتن خٲطرٕ اعزاز۔ یِتھ پٲٹھۍ کُنہِ ساتہٕ چھُ مہمان یِوان، کانٛہہ اعلیٰ قٕسمُک پوٚژھ چھُ یِوان، تٔمۍ سٕنٛدِ خٲطرٕ چھُ برونٛٹھ کَنہِ تھاوان جاے، چھُنہ تھاوان؟ کُنہِ ساتہٕ چھُ اجتماع آسان، اَتٮ۪تھ چھُ علماہن خٲطرٕ جاے تھاوان الگ۔ عٲلِم چھُ بیٚہان ہوٚتٮ۪تھ، ییٚتہِ ہسا گٔے مُدرِسیٖن، ییٚتہِ ہسا گٔے علماء، ییٚتہِ ہسا گٔے واعظیٖن وغیرہ وغیرہ۔ ییٚتہِ دُنیاہَس منٛز تہِ چھُ عزت آسان، مگر جنتَس منٛز آسہِ الگٕے عزتھا اکھ۔ وأكواب موضوعة، بیٚیہِ آسن اَتہِ اکواب۔ اکواب گٔے گِلاسہٕ۔ کوٗب چھِ وَنان گِلاسَس تہِ، کَپَس تہِ چھِ وَنان کوٗب۔ اکواب چھُ تَمیُک جمع۔ دَپان، یہِ ہسا یہِ، اَتہِ ہسا آسن، یہِ ہسا یہِ، تھٲیِتھ پیالہٕ۔ تِمن پیالن منٛز آسہِ، مٮ۪وٕ چھُ آسان پیالن منٛز۔ تِمن پیالن منٛز کیٛاہ آسہِ؟ جنتُک شراب۔ کیٛاہ آسہِ؟ شرابا طہورا۔ تِمن پیالن منٛز آسہِ جنتُک شراب۔ اچھا، یِمے آسن تھٲیِتھ اَصٕل پٲٹھۍ۔ کَتھ چھِو آسان تُہۍ؟ یعنی یِمے آسن لٲنہِ لٲنہِ تھٲیِتھ۔ کیٛاہ آسن تھٲیِتھ؟ لٲنہِ لٲنہِ آسن تھٲیِتھ۔ یِم آسن بَڑٕ سلیٖقس منٛز تھٲیِتھ، یِم آسن بَڑٕ تہذیٖب سان تھٲیِتھ یِمن اہلِ جنتن ہٕنٛدِ خٲطرٕ۔ یِمن چھُ تُلُن تہٕ چیوٚن، تُلُن تہٕ چیوٚن۔ ونمارق مصفوفة۔ یہِ چھُ یَتھ سوٗرَس منٛز مُختصر جنتُک تعارُف۔ کیٛاہ؟ تَتہِ کیٛاہ آسہِ؟ ییٚمہِ خٲطرٕ اَسہِ کوٗشِش چھِ کَرٕنۍ۔ ونمارق مصفوفة۔ دَپان نمارق چھِ وَنان تِم، یہِ ہسا یہِ فرش، یُس زَن یِتھ پٲٹھۍ قٲلیٖن چھِ آسان، یِتھ پٲٹھۍ قٲلیٖن چھِ آسان۔ دَپان تَتہِ ہسا آسن تِم فرش تہٕ فروٗش قٲلیٖن نُما آسن، یِم زَن مصفوفہ آسن، یِم زَن لگٲیِتھ آسن۔ یعنی تَتہِ آسہِ نہٕ وۄنۍ یورٕ جنتیَس ییٚتہِ کٲم کَرٕنۍ کینٛہہ۔ تَتہِ گژھِ یورٕ جنتی، دَپٮ۪س، "ہو، وَلو یَتھ لَمہٕ یُکنُے، یہِ قٲلیٖن ہو چھُ یِتھ پٲٹھۍ، یَتھ ہو چھُ یِتھ پٲٹھۍ، یَتھ لَمہٕ اُکنُے، یَتھ لَمہٕ یُکنُے۔" نہ، یِمَن چھُ گژھُن تہٕ بِہُن۔ تَتہِ آسن تِم لگٲیِتھ قٲلیٖن۔ ییٚتہِ کیٛاہ چھُ پٮ۪وان کَرُن؟ ییٚتہِ چھِ پٮ۪وان لگاوٕنۍ۔ ییٚتہِ اگر مہمان یی، ییٚتہِ چھِ 8 دۄہَن خٲرۍ وَسان، چھِنہ وَسان؟ 8 دۄہَن چھِ قہر گژھان، یِم زَن سادَن وٲلۍ آسن یا یِم زَن اِنتظٲمۍ آسن یا یِم زَن یہِ پروگرام مُنعقد کَرَن وٲلۍ آسن، تِمَن چھُ 8 دۄہَن قہر گژھان۔ مگر تَتہِ کیٛاہ آسن؟ تَتہِ آسن لگٲیِتھ۔ تہٕ اَتھ پٮ۪ٹھ آسن تٔکی لگٲیِتھ۔ کَتھ پٮ۪ٹھ آسن؟ تٔکی آسن لگٲیِتھ۔ قٲلیٖن آسن بِچھٲیِتھ، تٔکی آسن لگٲیِتھ، یِتھ پٲٹھۍ أسۍ پٔژھِس خٲطرٕ چھِ تھاوان۔ وزرابی مبثوثة۔ زرابی چھِ وَنان کٕمَن؟ مٹرسن۔ زرابی چھِ وَنان مٹرسن۔ دَپان مٹرس آسن لگٲیِتھ مبثوثة، یِمَے آسن لگٲیِتھ بِکھرے ہوئے۔ مبثوثة گوٚو یعنی مخملی فرش چھِ یَتھ وَنان أسۍ۔ مخملی فرش آسہِ تَتہِ لگاونہٕ آمُت۔ مخمل چھُ اکھ اعلیٰ قٕسمُک پَلو یِوان ییٚتہِ تہِ ماننہٕ۔ یِتھ پٲٹھۍ أسۍ کٲنٛسہِ ماجہِ چھِ سُوان مخملُک پھٮ۪رن، یا پنٕنۍ خانٛدارِنۍ چھُ کانٛہہ سُوان مخملُک پھٮ۪رن، یہِ چھُ آسان واریاہ قۭمتی مخمل۔ اَتہِ تہِ آسہِ مخمل، مگر یہِ مخمل کَتیُک آسہِ؟ یہِ آسیا میڈ اِن چاینا، جاپان آسیا؟ کَتیُک آسہِ یہِ؟ یہِ آسہِ میڈ اِن جنت، یہِ آسہِ اللہ تعالیٰ ہن آسہِ جنتہٕ خٲطرٕ بنومُت۔ یہِ آسہِ سٮ۪ٹھاہ اعلیٰ قٕسمُک، اَمِچ مِثالٕے آسہِ نہٕ دُنیاہَس منٛز۔ وزرابی مبثوثة۔ اچھا، یہِ چھُ جنتیَن ہُنٛد حال۔ یہِ چھُ جنتیَن ہُنٛد، گۄڈٕ اوس جہنمیَن ہُنٛد حال۔ وۄنۍ چھُ اللہ تعالیٰ یِمن لوٗکن، یِم لوٗکھ نہٕ وۄنۍ اَمِچ قدر زانن کینٛہہ، یعنی یِم لوٗکھ نہٕ جنتہٕ خٲطرٕ تیار چھِ کینٛہہ، یِم لوٗکھ نہٕ ایٖمان چھِ اَنان وۄنۍ کینٛہہ، یِم لوٗکھ نہٕ عملہٕ چھِ کران، کیازِ عربٕکۍ یِم زَن خانہٕ بدوش ٲسۍ نہ، عربٕکۍ لوٗکھ ٲسۍ خانہٕ بدوش۔ کیٛاہ ٲسۍ؟ یِتھ پٲٹھۍ آز چھِنہ ییٚتہِ خانہٕ بدوش یِوان، تِم چھِ، مطلب، آز چھُ وۄنۍ سونٛتھ، چھُنہ؟ وۄنۍ یِن تِم سونٛتھ اورٕ، تِم یِن وۄنۍ اورٕ، یہِ ہسا یہِ، ہِندُستان پٮ۪ٹھ، جوٚمہِ پٮ۪ٹھ یِن تِم، تِم گژھن وۄنۍ پہلگام، روزن ییٚتہِ چراگاہن منٛز، کھیٛاوناون تِم پننٮ۪ن گُپنن گاسہٕ، پننٮ۪ن تیرٮ۪ن گاسہٕ۔ یعنی تِم چھِنہٕ أکسٕے جایہِ روزان کینٛہہ۔ پتہٕ ییٚلہِ ییٚتہِ ونٛدٕ چھُ یِوان، تِم چھِ ونٛدٕ برونٛٹھٕے نیران تہٕ واتان چھِ جوٚم۔ یِم عربٕکۍ لُکھ ٲسۍ، یِم تہِ ٲسۍ خانہٕ بدوش، یِم تہِ ٲسۍ اکھ أکِس جایہِ بیٚہان تہٕ پتہٕ ٲسۍ یِم صحراہن منٛز سفر کران۔ تہٕ یِمن اوس، یہِ ہسا یہِ، واریاہن دۄہن اوس یِمن پٮ۪وان روزُن بغٲرِ غذا، بغٲرِ غذا۔ تہٕ یُس یِم آب ٲسۍ پانس سۭتۍ تُلان، سُہ اوس یِمن پانس لگان خرچہٕ، کیازِ آب، اتہِ آسہٕ نہٕ نہرٕ وہرٕ، عربس منٛز چھنہٕ نہرٕ وہرٕ کِہیٖنۍ آسان۔ اچھا، اتہِ ٲسۍ یِمن اوٗنٹ آسان سۭتۍ۔ کیٛاہ ٲسۍ یِمن؟ یِمن ٲسۍ اوٗنٹ آسان سۭتۍ۔ یِم اوٗنٹ چھِ، تۄہہِ چھُو پوٚرمُت کیملس مُتعلق کہِ کیمل کوتاہ چھُ روزان، کۭتِس کالس ہیٚکہِ سُہ فاقے روٗزِتھ؟ 7 دۄہن۔ 7 دۄہن ہیٚکہِ سُہ۔ اگر تٔمِس ترٛیش تہِ لگہِ، ترٛیشہِ ورٲے ہیٚکہِ سُہ رٮ۪تس تہِ بِہِتھ۔ کیازِ؟ تٔمِس اندر چھُ أنٛدرۍ کِنۍ آسان، سُہ چھُ سٹور کران آب۔ کیٛاہ چھُ کران؟ سُہ چھُ سٹور کران آب۔ بیٚیہِ چھُ تٔمِس اللہ تعالیٰ ہن أنٛدرۍ کِنۍ دیُتمُت۔ بیٚیہِ چھُ یہِ، یُس یہِ اوٗنٹ چھُ، یہِ چھُ خۄشٕک گاسہٕ کھٮ۪وان۔ کیٛاہ چھُ کھٮ۪وان؟ بیٚیہِ چھُ یہِ کٔنٛڈۍ گاسہٕ کھٮ۪وان، یُس زَن کٔنٛڈۍ کُلۍ چھِنہ اکثر آسان، تَتھ چھُنہٕ کانٛہہ جانوَر کھٮ۪وان، مگر اوٗنٹ چھُ سُہ تہِ کھٮ۪وان۔ بیٚیہِ چھُ بیٛاکھ، یہِ ہسا یہِ، أمِس خصوٗصیت یہِ کہِ أمۍ سٕنٛدۍ نٔٹۍ چھِ تِتھۍ کہِ یہِ چھُنہٕ سیٚکہِ منٛز بۄڑان کینٛہہ۔ اگر عربہٕ کٮ۪ن صحراہن منٛز گُپُن آسہِ، تِمن چھِ نٔٹۍ بۄڑان، تِمن چھُنہٕ تگان پکُنُے صحراہن منٛز۔ تِکیٛازِ تَتہِ چھِ سٮ۪کھٕے یوت سٲرسٕے۔ یہِ سٮ۪کھ نہٕ کینٛہہ، یہِ عام سٮ۪کھ، تَتہِ چھِ سۄ وۄزٕج سٮ۪کھ آسان۔ تہٕ اللہ تعالیٰ ہن دیُت عربہٕ کِس اَتھ ریگِستانَس منٛز، دیُت اللہ تعالیٰ ہن یِمن ساتھ کَمہِ سۭتۍ؟ اوٗنٹہٕ سٕنٛدِ سۭتۍ۔ اللہ تعالیٰ ہن دِتۍ یِمن اوٗنٹ۔ أمِس اوٗنٹہٕ سٕنٛدۍ یِم نٔٹۍ چھِ، یِم چھِنہٕ بۄڑان بۄن کِہیٖنۍ، یِم چھِ آسٲنی سان ہٮ۪کان صحرٲیی سفر کٔرِتھ۔ بیٚیہِ چھُ یہِ اوٗنٹ لگان مال سارنَس، بیٚیہِ چھُ یہِ اوٗنٹ لگان مال سارنَس۔ تہٕ بیٚیہِ چھُ یہِ اوٗنٹ قۄربانَس تہِ لگان، یہِ چھُ کھٮ۪نَس تہِ لگان، یہِ چھُ باقین باقین چیٖزن، یہِ چھُ واریاہ کارآمد جانور۔ بہرحال، اللہ تعالیٰ چھُ یِمن اہلِ عربن دَپان، تُہۍ کیٛازِ چھِو نہٕ ایٖمان اَنان؟ تُہۍ کیٛازِ چھِو نہٕ؟ تُہۍ چھُوا وٕنہِ تہِ کُنہِ چیٖزٕچ ضروٗرت؟ ؤلِو بہٕ سَمجھاوہو تُہۍ کَمِچ چھو ضروٗرت۔ اللہ تعالیٰ چھُکھ وَنان، "افلا ینظرون الی الابل کیف خلقت؟" ہے، یِم لُکھ چھِنہ اوٗنٹَن کُن وٕچھان کہِ یِم اوٗنٹ کِتھ پٲٹھۍ چھِ پٲدٕ کٔرمٕتۍ اللہ تعالیٰ ہَن؟ یِمن پَزِ، یِمن بے ایٖمانَن پَزِ اوٗنٹَن کُن وٕچھُن کہِ تِم اوٗنٹ کِتھ پٲٹھۍ چھِ اللہ تعالیٰ ہَن پٲدٕ کٔرمٕتۍ۔ کیٛاہ مطلب چھُ کِتھ پٲٹھۍ چھِن پٲدٕ کٔرمٕتۍ؟ کیٛاہ مطلب؟ یعنی اللہ تعالیٰ چھُ یِمن وَنان، تُہۍ اہلِ عربن وَنان، تُہۍ وٕچھِو، یہِ اوٗنٹ چھُ تُہنٛدِ خٲطرٕ مےٚ برابر مُنٲسِب جانور پٲدٕ کوٚرمُت۔ یہِ چھُو تۄہہِ یَتھ منٛز تہِ لگان، مالَس تہِ اورٕ یورٕ لگان سارنَس۔ بیٚیہِ چھُنہٕ أمۍ سٕنٛدۍ نٔٹۍ تہِ بۄن بۄڑان سیٚکہِ منٛز کِہیٖنۍ۔ بیٚیہِ اگر تُہۍ رٮ۪تَس تہِ ٲسِو سفرَس منٛز، یہِ چھُ بغٲرِ غذا تہِ کران گُزارٕ۔ 7-8 دۄہَن چھُ یہِ بغٲرِ غذا روزان، پَکان چھُ یہِ۔ اگر أمِس ترٛیش چھِ لگان، یہِ چھُ أنٛدرۍ کِنۍ پانَے اِنتظام۔ یہِ کٔمۍ چھُ أمِس تھوٚومُت یہِ اِنتظام؟ تَوَے چھُ اللہ تعالیٰ وَنان، "افلا ینظرون الی الابل کیف خلقت"۔ اِبِل چھِ وَنان اوٗنٹَس۔ "والی السماء کیف رفعت"۔ بیٚیہِ چھِنہ یِم آسمانَن کُن وٕچھان کہِ آسمان کِتھ پٲٹھۍ کوٚر اللہ تعالیٰ ہَن بُلند۔ آسمان چھُ اَسہِ کَلَس پٮ۪ٹھ آسان، اَتھ آسمانَس پٮ۪ٹھ چھِ کٕم کٕم سِتارٕ چھِ اَتھ پٮ۪ٹھ تہٕ کٕم کٕم چیٖز چھِ اَتھ پٮ۪ٹھ أسۍ وٕچھان۔ تہٕ راتَس چھُ آسان یہِ تارکہٕ آسمان، دۄہَس چھُ آسان اَتہِ گاش، دۄہَس چھُ آسان اَتہِ اَکھ تیُتھ چیٖزا دَزان یُس اَسہِ سٲرسٕے گاش چھُ فراہم کران۔ یہِ اِنسان چھُنہ اَتھ آسمانَس کُن وٕچھان کہِ اللہ تعالیٰ ہَن کِتھ پٲٹھۍ کوٚر یہِ آسمان پٲدٕ۔ "وَإِلَى الْجِبَالِ كَيْفَ نُصِبَتْ"۔ بیٚیہِ چھُنہ یہِ اِنسان وٕچھان، یِم زَن نہٕ ایٖمان اَنان چھِ، کٲفِر چھِ، تِم چھِنہ وٕچھان پہاڑَن کُنَتھ کہِ اللہ تعالیٰ ہَن کِتھ پٲٹھۍ چھِ یِم پہاڑ ٹھٲسمٕتۍ زٔمیٖنَس منٛز۔ کیٛاہ چھِن؟ پہاڑ چھِن ٹھٲسمٕتۍ زٔمیٖنَس منٛز، یِم چھِن نصب کٔرمٕتۍ زٔمیٖنَس منٛز۔ یِمو پہاڑو سۭتۍ چھِ بیلنس یَتھ زٔمیٖنَس، یِمو پہاڑو سۭتۍ چھِ زٔمیٖن ٹھٔہرِتھ۔ اگر نہٕ پہاڑ آسن، زٔمیٖن ٹھٔہرِ ہا نہٕ أکسٕے جایہِ کِہیٖنۍ۔ دَپان، ییٖتیٛاہ پہاڑ ہیوٚر کُن چھِنہ آسان، تیوٗتاہ چھُ آسان یہِ بۄن کُن تہِ، تیوٗتاہ چھُ آسان یہِ بۄن تہِ زٔمیٖنَس منٛز۔ تہٕ اللہ تعالیٰ چھُ وَنان، "وَجَعَلْنَا الْجِبَالَ وَالْجِبَالَ أَوْتَادًا"۔ وَالْجِبَالَ چھُنہ ہُتھ منٛز سورہ، کَتھ منٛز چھُ؟ سورہ نبأہَس منٛز۔ سورہ نبأہَس منٛز چھُ اللہ تعالیٰ وَنان کہِ "وَالْجِبَالَ أَوْتَادًا"۔ اوتاد کَتھ چھِ وَنان؟ اوتاد چھِ وَنان میکھن، کٕمَن؟ کِلٮ۪ن، کِلٮ۪ن۔ ییٚلہِ أسۍ کانٛہہ چیٖز چھِ بَناوان گَرِ، اَسہِ چھُ چھان آسان، اَسہِ چھُ وۄستہٕ یِوان، سُہ چھُ دَپان، "ہے، کیُل أنِو سا، أنِو سا 6 آنٛچَن کیُل، أنِو سا 5 آنٛچَن کیُل، 2.5 آنٛچَن کیُل"، چھُنہ؟ اَتھ چھِ وَنان اوتاد۔ وَتَد چھِ وَنان أکِس، اوتاد چھِ وَنان جمعس منٛز۔ اللہ تعالیٰ ہَن بَنٲے یِم جبال، یِم پہاڑ بَنٲے اللہ تعالیٰ ہَن میکھٕ زٔمیٖنَس، ٹھاسن یِم۔ اَمی سۭتۍ چھُ یہِ زٔمیٖن روٗٹِتھ۔ اللہ تعالیٰ چھُ وۄنۍ اَسہِ دعوت دِوان، دعوتِ فِکِر دِوان کہِ تُہۍ کیٛازِ چھِو نہٕ سَنان یہِ پہاڑ، یِم پہاڑ کِتھ پٲٹھۍ چھِ اللہ تعالیٰ ہَن ٹھٲسمٕتۍ یَتھ زٔمیٖنَس منٛز؟ وَإِلَى الْأَرْضِ كَيْفَ سُطِحَتْ۔ بیٚیہِ کیٛازِ چھِو نہٕ تُہۍ زٔمیٖنَس کُن وٕچھان، یہِ زٔمیٖن کِتھ پٲٹھۍ چھِ بِچھاونہٕ آمٕژ؟ زٔمیٖن کِتھ پٲٹھۍ چھِ بِچھاونہٕ آمٕژ؟ تُہۍ وٕچھِو کہِ یہِ ہسا یہِ زٔمیٖن یۄس چھِ، یہِ چھَنہٕ زٕہٕنۍ تہِ اَسہِ واد کران۔ یہِ زٔمیٖن چھِ پرٛٮ۪تھ کُنہِ قٕسمہٕ خٲطرٕ، پرٛٮ۪تھ کُنہِ چیٖزٕ خٲطرٕ چھِ یہِ تیار۔ یہِ زٔمیٖن چھِ اللہ تعالیٰ ہَن ہموار بنٲومٕژ۔ یَتھ زٔمیٖنَس پٮ۪ٹھ چھِ أسۍ، یہِ ہسا یہِ، روٗزی تہِ ہٮ۪کان کٔرِتھ، یَتھ زٔمیٖنَس پٮ۪ٹھ چھِ محنت تہِ کران، یَتھ زٔمیٖنَس پٮ۪ٹھ چھِ مکان تہِ بناوان، یَتھ زٔمیٖنَس پٮ۪ٹھ چھِ پرٛٮ۪تھ کانٛہہ چیٖز أسۍ کران، گاڑِ تہِ ییٚتھۍ پٮ۪ٹھ پکان، أسۍ تہِ ییٚتھۍ پٮ۪ٹھ پکان، گُپن تہِ ییٚتھۍ پٮ۪ٹھ پکان، سٲری چیٖز ییٚتھۍ پٮ۪ٹھ پکان، اَتہِ سورُے کینٛہہ نیران اَتی۔ دَپان، اَتھ زٔمیٖنَس سٔنِو سا تُہۍ، یہِ کٔمۍ چھِ بنٲومٕژ یہِ زٔمیٖن؟ کِتھ پٲٹھۍ چھِ اللہ تعالیٰ ہَن یہِ زٔمیٖن پھٲلٲومٕژ؟ وَإِلَى الْأَرْضِ كَيْفَ سُطِحَتْ۔ چوٗنٛکہِ یِم عرب ٲسۍ خانہ بدوش، مےٚ ووٚن نا تۄہہِ وٕنۍ، یِمن اوس، یہِ ہسا یہِ، یِہٕنٛز زندگی ٲس، یِم ٲسۍ وٕچھان، یِم ٲسۍ گڑا آسان یمنس منٛز، گڑا ٲسۍ آسان یِم مکس منٛز، گڑا ٲسۍ آسان یِم مصرس منٛز، گڑا ٲسۍ آسان یِم کتہِ تام۔ یِم ٲسۍ وٕچھان یہِ زٔمیٖن، یِم ٲسۍ پہاڑن کُن وٕچھان، یِم ٲسۍ ہُتھ کُن وٕچھان، مگر سنان ٲسۍ نہٕ۔ اللہ تعالیٰ ہن ووٚن یِمن، دوٚپنکھ، تُہۍ کیٛازِ چھِو نہٕ سنان یِمن؟ تُہۍ ہے مُشاہدات کران چھِو، تُہۍ ہے وٕچھان چھِو، تُہۍ ہے نیران چھِو اورٕ یورٕ، پھیران تھوران چھِو، تُہۍ کیٛازِ چھِو نہٕ وٕچھان یہِ اوٗنٹ اَسہِ ییٖژاہ کٲم چھِ دِوان، یہِ اوٗنٹ اَسہِ سوارِ تہِ چھُ لگان، یہِ اوٗنٹ اَسہِ مال سارنس تہِ چھُ لگان، أسۍ ہے آسمانس تل کنہِ چھِ روزان، أسۍ ہے یتھ زٔمیٖنس پٮ۪ٹھ کنہِ چھِ روزان، أسۍ ہے أنٛدۍ أنٛدۍ یِم پہاڑ چھِ، یِمن کُن کیٛازِ چھِو نہٕ تُہۍ وٕچھان؟ یِمن کُن کیٛازِ چھِو نہٕ تُہۍ؟ گوٚو، یتھ منٛز چھُ اللہ تعالیٰ دِوان دعوتِ فِکِر أکِس اِنسانس، أزکِس اِنسانس تہِ، تیٚلہِ کِس اِنسانس تہِ تہٕ أزکِس اِنسانس تہِ۔ فَذَكِّرْ إِنَّمَا أَنْتَ مُذَكِّرٌ۔ اس لیے اے رسول صلی اللہ علیہ وسلم، تُہۍ کٔرِو نصیحت۔ کیٛاہ؟ تُہۍ کٔرِو نصیحت۔ نصیحت روٗزِو کران، نصیحت مہٕ ترٛٲیِو تُہۍ۔ إِنَّمَا أَنْتَ مُذَكِّرٌ، تُہۍ چھِو نصیحت کرن وٲلۍ۔ تُہۍ چھِو نصیحت کران۔ یعنی رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز زندگی، تِہُنٛد ڈیوٹی کیٛاہ ٲس؟ تِہٕنٛز ڈیوٹی ٲس تبلیغ کرُن۔ کیٛاہ اوس؟ تبلیغ کرُن، دیٖن واتناوُن، قرآن واتناوُن، سمجھاوُن۔ تِہُنٛد اوس یِہوٚے ذِکِر۔ اللہ تعالیٰ ہن فرموو تِمن، فذکر، تُہۍ روٗزِو سمجھاوان یِمن لوٗکن، چاہے تُہۍ ایٖمان انوا کانٛہہ یا نہ انیا کانٛہہ۔ یِمن لوٗکن ایٖمان چھُ انُن، تِم انن ایٖمان۔ یِم لوٗکھ مانن نہٕ کینٛہہ، تِم مانن نہٕ کینٛہہ۔ مگر تُہۍ کیٛاہ چھو کٲم؟ تُہۍ چھُو نہٕ زبردستی کانٛہہ مٲنراوُن کِہیٖنۍ۔ انما انت مذکر، تُہۍ چھِو سمجھاوَن وٲلۍ، تُہۍ چھِو سمجھاونٕچ کٲم۔ اس لیے لست علیہم بمصیطر، تُہۍ چھِو نہٕ یِمن پٮ۪ٹھ داروگہٕ بنٲیِتھ آمٕتۍ سوزنہٕ کینٛہہ۔ یعنی تُہۍ چھِو نہٕ پُلیٖس وٲلۍ کینٛہہ کہِ تُہۍ سمجھٲیہُکھ یِم تہٕ پتہٕ گژھن یِم ضروٗری سمجھِنۍ، یِمو زن سمجھ نہٕ۔ یعنی تُہۍ چھِو صرف ذمہٕ دٲری اللہ تعالیٰ سُنٛد پیغام واتناوُن۔ یِم بوزنا تُہٕنٛز نصیحت یا اگرے بوزن تہٕ پانسٕے چھُکھ فٲیدٕ، اگر نہٕ بوزن تہٕ پانسٕے چھُکھ نۄقصان۔ اس لیے چھُ یُس نصیحت کرن وول چھُ آسان، سُہ چھُ نصیحت کران۔ أسۍ تہِ چھِو تۄہہِ نصیحت آسان کران، مول موج تہِ چھُ آسان تۄہہِ شُرٮ۪ن نصیحت کران۔ تُہۍ بوٗزِوا، پانسٕے چھُو فٲیدٕ، اگر نہٕ بوٗزِو، پانسٕے چھُو نۄقصان۔ یِہوٚے ڈیوٹی چھِ آسان نبیَس تہِ۔ اللہ تعالیٰ ہن تہِ تھٲو أمِس یِہوٚے ڈیوٹی، لست علیہم بمصیطر۔ تۄہہِ حظ چھُو یا رسول اللہ صلی اللہ علیہ وسلم یہِ واتناوُن۔ تُہۍ نہ حظ چھِو نہٕ یِمن پٮ۪ٹھ محاسب کینٛہہ، تُہۍ چھِو نہٕ داروگ یِمن پٮ۪ٹھ نہٕ کینٛہہ، تُہۍ چھِو نہٕ یِم زبردستی مٲنراوٕنۍ کینٛہہ۔ الا من تولیٰ وکفر، مگر یاد تھٲیِو، یاد تھٲیِو، ییٚمۍ شخصن ییٖژاہ نصیحت بوٗزِتھ تہِ روگردٲنی کٔر، یہِ کوتاہ بدنصیٖب چھُ تیٚلہِ، ییٚمِس شخصس اللہ تعالیٰ ہن یوٗتاہ سمجھوو، اوٗنٹ سٕنٛز مثال دِژنس، پہاڑن ہٕنٛز مثال دِژنس، زٔمیٖنہِ ہٕنٛز مثال دِژنس، جنتٕچہِ نعمتہٕ گٔنٛزراینس، جہنمُک عذاب گٔنٛزروونس یتھ سوٗرس منٛز، پتہٕ تہِ مانہِ نہٕ کانٛہہ شخص، یہِ کوتاہ بدنصیٖب چھُ۔ دَپان، ییٚمِس چھُ تیٚلہِ الا من تولیٰ وکفر، مگر ییٚمۍ شخصن وۄنۍ روگردٲنی کٔر، بیٚیہِ کُفُر کوٚرُن، تٔمۍ سُنٛد کیٛاہ چھُ تیٚلہِ؟ فیعذبہ اللہ العذاب الاکبر، اللہ تعالیٰ دی تٔمِس ضروٗر تہٕ ضروٗر دی تٔمِس اللہ تعالیٰ بوٚڑ بارٕ عذاب۔ کیٛازِ حق چھُس، مستحق چھُ تَمیُک۔ کیٛازِ أمِسے اللہ تعالیٰ ہن پیغمبر تہِ سوٗزۍ، أمِسے اللہ تعالیٰ ہن کِتاب تہِ سوٗز، أمِسے اللہ تعالیٰ ہن اَتھ کِتابہِ منٛز مثال تہِ دِژٕ سمجھاونہٕ خٲطرٕ، تَمہِ پتہٕ تہِ چھُنہ ٹھیٖک؟ وَيُعَذِّبُهُ اللَّهُ الْعَذَابَ الْأَكْبَرَ۔ إِنَّ إِلَيْنَا إِيَابَهُمْ۔ یاد تھٲیِو کہِ تۄہہِ چھُو اَسی کُنَتھ واپس یُن۔ یُس تہِ اِنسان یَتھ دُنیاہَس منٛز، سُہ کوتاہ روگردان آسہِ، سُہ کوتاہ جوان ٲسِن، سُہ کوتاہ جٲبِر ٲسِن، ظٲلِم ٲسِن، بادشاہ ٲسِن، کیٛاہ ٲسِن، إِنَّ إِلَيْنَا إِيَابَهُمْ، تۄہہِ چھُو اَسی کُنَتھ واپس یُن۔ ثُمَّ إِنَّ عَلَيْنَا حِسَابَهُمْ۔ دَپان، یِمَن ہسا چھُ اَسی حِساب دیُن۔ حِساب کَتہِ چھُکھ دیُن؟ بالآخر کَتہِ چھُ حِساب دیُن؟ اللہ تعالیٰ ہَس نِشی چھُ حِساب دیُن۔ اس لیے چھِ یہِ سانہِ خٲطرٕ تہِ نصیحت اَتھ منٛز، اَتھ سورہ شریٖفَس منٛز، کہِ نصیحت چھِ قبوٗل کَرٕنۍ۔ نصیحت چھِ موٗجوٗد قرآنَس منٛز۔ قرآنَس منٛز چھُ اللہ تعالیٰ فرماوان، وَلَقَدْ يَسَّرْنَا الْقُرْآنَ لِلذِّكْرِ فَهَلْ مِن مُدَّكِرٍ۔ اللہ تعالیٰ ہَن کوٚر قرآن، یہِ ہسا یہِ، آسان سانہِ خٲطرٕ۔ کَمہِ خٲطرٕ کوٚرُن سُہ آسان؟ لِلذِّكْرِ، نصیحت حٲصِل کرنہٕ خٲطرٕ۔ فَهَلْ مِن مُدَّكِرٍ، چھا کانٛہہ نصیحت کرن وول، نصیحت حٲصِل کرن وولا، یُس اَمہِ قرآنہٕ سۭتۍ نصیحت حٲصِل کرِ ہے؟ اگر نہٕ کرِ کانٛہہ، تیٚلہِ چھُس اَسی نِش، تٔمِس تہِ چھُ اَسی نِش یُن۔ یُس کرِ نصیحت حٲصِل، تٔمِس تہِ چھُ اَسی نِش۔ پتہٕ لبن تِم پانے پننٮ۪ن پننٮ۪ن اعمالن ہُنٛد سزا تہٕ پننٮ۪ن پننٮ۪ن اعمالن ہُنٛد جزا۔ بس ہا؟ بس۔ وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين.